تھزرس لٔر عٲلی شان، نہ لٔگِس دٔسِل، نہ لٔگِس چھان۔ سٔنۍتو تہٕ ؤنۍتو، یہِ کیٛاہ گوٚو؟ السلام علیکم۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪ژھ۔ پیش چھُ ییٚمہِ سلسلہٕ وار ویڈیو سیریز ہُنٛد ٲٹھِم ویڈیو۔ تہٕ ؤلِو وۄنۍ پکو برٛونٛہہ کُن تہٕ وٕچھو أزچہِ ترٛےٚ پرٛٮ۪ژٕ۔ مگر یِمہٕ پرٛٮ۪ژٕ تۄہہِ برٛونٛہہ کُن پیش کرنہٕ برٛونٛہہ ترٛاوہو نظر مُشکِل الفاظ تہٕ تِہنٛدٮ۪ن معنہن کُن۔ لٔر۔ لٔر چھِ وَنان کٲشِرۍ پٲٹھۍ مکانس، روزن جایہِ۔ دٔسِل۔ دٔسِل گوٚو سُہ کٲرۍ گر یُس سیٖمٹ یا سیرِ کٲم کران چھُ، ییٚمِس أسۍ انگریزی پٲٹھۍ میسن وَنان چھِ۔ چھان۔ چھان گوٚو سُہ کٲرۍ گر یُس لٔکرِ کٲم کران چھُ، ییٚمِس أسۍ انگریزی پٲٹھۍ کارپینٹر وَنان چھِ۔ لۄپُن۔ لۄپُن اوس برٛونٛہہ کالہِ استعمال گژھان۔ یہِ اوس واریاہ تھوٚد بانہٕ آسان میٚژِ ہُنٛد بنٲوِتھ۔ وٕچھتو مثال میٚژِ لۄپنٕچ۔ یہِ گوٚو میٚژِ لۄپُن تہٕ اَتھ منٛز اوس یِوان پھل یا دانہِ جمع تھاونہٕ۔ تۄہہِ یژھو یہِ تہِ وَنُن، یُس زَن یہِ لۄپُن لفظ چھُ، لۄپُن لفظ چھُ یِوان کٔہلَس باپتھ تہِ استعمال کرنہٕ، یُس نہٕ اَکہِ جایہِ پٮ۪ٹھ ہلہِ یا ڈُلہِ۔ کٲشرِس منٛز چھُ یِتھِس کٔہلَس یِوان وَننہٕ، یِہوٚے چھُکھ یِہوٚے میٚژِ لۄپُن ہیوٗ۔ أزکِس دورس منٛز چھِ أسۍ یِمو میٚژِ لۄپنیو کہِ بدلہٕ استعمال کران ڈرم یا مٔٹ۔ پیش چھِ وۄنۍ أزِچ گۄڈٕنِچ پرٛٮ۪ژھ۔ دانہٕ دانہٕ چھُ، خانہٕ خانہٕ چھُ، رنٛگہٕ وۄزُل چھُ، ٹنٛگہٕ لیوٚدُر چھُ۔ دانہٕ دانہٕ چھُ، خانہٕ خانہٕ چھُ، رنٛگہٕ وۄزُل چھُ، ٹنٛگہٕ لیوٚدُر چھُ۔ سٔنۍتو تہٕ ؤنۍتو، یہِ کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو دٲن۔ یُس زَن دانہٕ دانہٕ چھُ آسان، خانہٕ خانہٕ چھُ آسان، وۄزلہِ رنٛگُک تہِ چھُ آسان۔ تہٕ تَوَے آو وَننہٕ، دانہٕ دانہٕ چھُ، خانہٕ خانہٕ چھُ، رنٛگہٕ وۄزُل چھُ، ٹنٛگہٕ لیوٚدُر چھُ۔ پیش چھِ أزِچ دوٚیِم پرٛٮ۪ژھ۔ تھزرس لٔر عٲلی شان، نہ لٔگِس دٔسِل، نہ لٔگِس چھان۔ لچھِ بٔدۍ چھِس نِکۍ نِکۍ دیوان خان۔ تھزرس لٔر عٲلی شان، نہ لٔگِس دٔسِل، نہ لٔگِس چھان۔ لچھِ بٔدۍ نِکۍ نِکۍ دیوان خان۔ سٔنِو تہٕ ؤنِو اِشارٕ کُکُن؟ اَمیُک معنی چھُ ماچھ گَن۔ یہِ چھِ خۄداے سٕنٛز قۄدرت، یِتھ مخلوٗقات چھِن پٲدٕ کٔرمٕتۍ۔ پیش چھِ سٲنۍ أزِچ ترٛیٚیِم پرٛٮ۪ژھ۔ لۄپنِس منٛز لۄپُن، بٔڑِس منٛز آب، لۄکٹِس منٛز نار۔ لۄپنِس منٛز لۄپُن، بٔڑِس منٛز آب، لۄکٹِس منٛز نار۔ یہِ کیٛاہ گوٚو؟ پرٛٮ۪ژھ ٲس لۄپنِس منٛز لۄپُن، بٔڑِس منٛز آب، لۄکٹِس منٛز نار۔ اَتھ حظ وَنان سماوار۔ تہٕ یِم آسہٕ سانہِ أزچہِ ترٛےٚ پرٛٮ۪ژٕ۔ وۄمید چھِ کران تۄہہِ آسَن یِم پرٛٮ۪ژٕ تہِ پسنٛد آمژٕ۔ یِم ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرِو یِمن پٮ۪ٹھ لایک، شیئر تہٕ کمنٹ۔ البتہ شیئر کرنہٕ برٛونٛہہ ٲسۍتو ضروٗر لیکھان #ReviveKoshur، #PromoteKoshur۔ تۄہہِ کرہو یہِ تہِ گوش گُزار، تُہۍ ہیٚکِو مُنیٖر سپیکس یوٗٹیوٗب چینل تہِ سبسکرائب کٔرِتھ تہٕ اَمہِ علاوٕ چھِ أسۍ انسٹاگرامس پٮ۪ٹھ تہِ، تَتہِ تہِ ہیٚکِو تُہۍ اَسہِ سۭتۍ جُڑِتھ۔ تہٕ وۄنۍ تٔمِس خۄش قسمت سُنٛد ناو، ییٚمہِ اوترٕچہِ پرٛٮ۪ژھِ صحیح جواب اوس دیُتمُت تہٕ لکی ڈراہَس منٛز درٛاو تٔمۍ سُنٛد ناو۔ اوترٕ ٲس اَسہِ پرٛٮ۪ژھ پرٛژھمٕژ تۄہہِ، پانہٕ چھُ شہزاد تہٕ موج چھَس رانٛٹَس۔ اَمیُک صحیح جواب چھُ گُلاب تھٔر۔ اَمہِ پرٛٮ۪ژھِ ہُنٛد 50 رۄپیَن ہُنٛد نقد انعام زیوٗن ندیٖم احمد بٹ صٲبَن، یِم روزان چھِ داندی پورہ، کوکرناگ، اننت ناگ۔ یِمَن سانہِ طرفہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک۔ تہٕ أزِچ پرٛٮ۪ژھ أکِس خوٗبصوٗرت بٔچی ہٕنٛزِ زیوِ أسۍ تۄہہِ تام واتناوان۔ مےٚ چھُ ناو زاوا فیاض، بہٕ چھَس سرینگر روزان۔ آز پرٛژھو بہٕ تۄہہِ اکھ پرٛٮ۪ژھ۔ وۄزلٮ۪ن بَٹھٮ۪ن سفید گاو، تِمَے کران ٹاو ٹاو۔ تَلہٕ تُہۍ ؤنِو اَمیُک جواب۔ زُہا فیاض نہِ اَتھ پرٛٮ۪ژھِ ہیٚکِو تُہۍ جواب دِتھ کمنٹ باکسَس منٛز، تہٕ صحیح جواب دِنہٕ والٮ۪ن ہٕنٛدۍ تُلو أسۍ لکی ڈرا، ییٚمۍ سُنٛد ناو وۄتھِ تٔمِس میلن 50 رۄپیہِ نقد انعام۔